اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھِ آز دوٚیمہِ جمٲژ ہُنٛد اردو پَرُن تہٕ سٲنِس سبقَس چھُ ناو یہِ، یہ حروف تہجی ہر حال میں پورے لکھے جاتے ہیں۔ یِم یِم حروف تہجی چھِ، أکی چھِ الف چھِ، دال چھِ، ڈال چھِ، ذال، رے، ڈے، زے، ژے، طوے، ظوے، واو، یے۔ یِم چھِ یِوان، یِم حروف تہجی چھِ یِوان کُنہِ تہِ حالتَس منٛز پوٗرٕ لیکھنہٕ۔ یِتھ کٔنۍ تۄہہِ کہِ پَتھ پوٚروٕ، أڑۍ حروف تہجی چھِنہٕ یِوان پوٗرٕ لیکھنہٕ کینٛہہ۔ أکہِ بے، أکہِ یہِ چھِ یِتھَے کٔنۍ، کَتھ جایہِ کِتھ کٔنۍ سَجہِ، تَتھ جایہِ چھِ یِم أڑی أڑی بے تہِ یِوان لگاونہٕ۔ یِتھ کٔنۍ تۄہہِ ہووُ بے سیٖن بَس، یِتھَے کٔنۍ چھِ بے طوے کھے بطخ۔ یِتھ کٔنۍ یِم حروف تہجی چھِ، بے چھِ، پے چھِ، یِم چھِ یِوان أڑی أڑی تہِ لیکھنہٕ۔ أکہِ سیٖن، شیٖن، صود، یِم چھِ یِوان أڑی لیکھنہٕ۔ مگر یِم حروف تہجی یِم چھِ، یِم الف، دال، ڈال، ذال چھِ، یِم چھِنہٕ یِوان پوٗرٕ، یِم چھِ یِوان برابر لیکھنہٕ۔ کُنہِ تہِ حالتَس منٛز یِن یِم برابر لیکھنہٕ۔ یہِ چھُو تۄہہِ تھاوُن ٹاٹھیو بَچو یاد۔ اَسہِ چھُ آز سبق پَرُن یہِ دُچشم، یَتھ چھُ ناو، یُس یِتھ کٔنۍ آسہِ یِوان، یہِ یِم زٕ أچھ ہِش کٔرِتھ، اَتھ چھِ وَنان دُچشم۔ یہِ چھُ، تَلہٕ چھُس پھیُر اَکھ۔ کیٛاہ چھُس؟ پھیُر اَکھ۔ أتی گوٚو بہٕ۔ کیٛاہ چھُ یہِ؟ بہٕ۔ بہٕ الف با۔ بہٕ ترٛووُکھ الف۔ أتۍ گوٚو بہٕ الف با۔ لام والو بالو۔ بہٕ۔ یہِ دُچشم، تَلہٕ ترٛووہَس پھیُر اَکھ، بے یِچ آواز۔ بہٕ الف با، لام والو بالو۔ یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ بیڈ۔ یہِ چھِ أکہِ یِہَن بہٕ، یِہَن چھُس یے، اوٚڑ یے، یہِ چھُس ڈے۔ أتی گوٚو بیڈ۔ أکہِ ییٚتٮ۪تھ چھُو تُہۍ، أکہِ یہِ چھُ یِوان پوٗرٕ لیکھنہٕ، أکہِ ییٚتٮ۪تھ تہِ آو یہِ تَوَے پوٗرٕ لیکھنہٕ۔ ییٚتٮ۪تھ چھِ یے، یہِ چھُنہٕ یِوان پوٗرٕ لیکھنہٕ، یہِ چھُ اوٚڑُے آمُت لیکھنہٕ۔ بہٕ الف با، لام والو بالو۔ بہٕ یے ڈے بیڈ۔ یہِ چھِ پھٕ۔ یہِ چھِ دُچشم، تَلہٕ چھِس کٔژ پھِرِ؟ اَکھ، زٕ تہٕ ترٛےٚ۔ یہِ گوٚو بہٕ، اَتھ چھِ اَکُے پھیُر۔ یہِ چھِ پھٕ، اَتھ چھِ ترٛےٚ پھِرِ۔ اَکھ، زٕ تہٕ ترٛےٚ۔ پھٕ۔ أکہِ یہِ چھِ پھٕ، اَتھ چھُس لگومُت لام سۭتۍ۔ پھٕ لام پھل۔ پھٕ لام کیٛاہ گوٚو؟ پھل۔ پھٕ لام پھل۔ یہِ چھِ پھٕ، اَتھ پھٲس رَلووُن واو سۭتۍ۔ پھٕ وا پھوٗ، پھٕ وا پھوٗ۔ لام گوٚو پھوٗل، لام پھوٗل۔ تُہۍ رٔٹِو بیٛاکھ تعلیٖم۔ بہٕ، بہٕ الف با، لام والو بالو۔ بہٕ، بہٕ یے بے ڈے بیڈ۔ پھٕ، پھٕ چھِ آسان ترٛےٚ پھِرِ تَل۔ پھٕ لام پھل۔ پھٕ وا پھوٗ لام پھوٗل۔ ٹاٹھیو بَچو، یہِ چھُو تۄہہِ ییٖژاہ ہَن یاد تھاوٕنۍ۔ یہِ چھُ دُچشم، پَتہٕ اَکھ پھیُر گوٚو بہٕ۔ یہِ چھُ دُچشم، تَلہٕ چھِس ترٛےٚ پھِرِ گوٚو پھٕ۔ أتی بَنے یِم لفظ اَسہِ یِوان بہٕ، بالو، بیڈ، پھل، پھوٗل۔ ٹاٹھیو بَچو، یِمَن لفظن کُن تھٲیزیو تُہۍ خیال۔ خدا حافظ۔